السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ سۭتۍ چھم اکھ کتھ شیئر کرٕنۍ، یُس واقعہ مےٚ سۭتۍ سپُدمُت چھُ۔ تۄہہِ چھُ سا پَے، اَکہِ لَٹہِ ہسا گٔے کٲم، نفرا اکھ ہسا آو مےٚ نِش۔ یہِ ہسا آو مےٚ نِش، یہِ چھُ کران، "شاہدہ، شاہدہ، شاہدہ، شاہدہ۔" ہے، مےٚ زِ تاوَن پیٚیا، گۄڈٕ دِ برٛیک، چھےٚ خٲرٕے، دٔلیٖل کیٛاہ چھِ؟ یہِ چھُ کران، "شاہدہ، شاہدہ۔" مےٚ دوٚپ، "خٲرٕے چھا؟ ہوٗنۍ چھا ژوٚپ دیُتمُت کُنہِ جایہِ؟ وَلہٕ بہٕ نِمہٕ ڈاکٹرَس۔" دوٚپُن، "شاہدہ، شاہدہ۔" مےٚ دوٚپ، "ہے، روٚٹُن۔ ہے، مےٚ بہٕ ترٛاوَے ٹھوٚل، بہٕ کَرَے نَس یَلہٕ۔ وَن، کٔرٕس دٔلیٖل چھِ تہٕ چھِ کیٛاہ؟" "ہوٚتہِ یہِ مےٚ سۭتۍ، بہٕ وَنَے کَتھ۔" ہے، وٕچھ ڈوٚلمُت کوتاہ اوس یہِ، دَپان چھُم، "ہوٚتہِ تہِ مےٚ سۭتۍ، بہٕ وَنَے کَتھ۔" یُس أمِس یہِ کَتھ وَنٕنۍ ٲس، یہِ ہیٚکہِ ہے نہٕ مےٚ یَتَتھ ؤنِتھ۔ یہِ چھُ مےٚ وَنان تَتھ، "ہوٚتہِ تہِ مےٚ سۭتۍ، بہٕ وَنَے کَتھ۔" مےٚ دوٚپ، خبر پٔرسٕنَل کَتھ ما آسہِ، آز چھِ لَبَن تہِ آسان کَن، آز چھِ دیواروں میں بھی کان ہوتے ہیں۔ مےٚ کٔر نَرِ تھَپھ، أمۍ ترٛٲو پھیٚکہِ پٮ۪ٹھ نٔر۔ ووٚتھ تہٕ درٛاے ہسا۔ أسۍ ہے بیٖٹھۍ أکِس جایہِ، پرٛون مکانا اوس، أسۍ بیٖٹھۍ تٔتی۔ مےٚ دوٚپ، "وَن سا، کیٛاہ دٔلیٖل چھے؟" دوٚپُن، أمِس چھِ وٕنہِ شرٛانٛچ، أمِس چھِ وٕنہِ برٛیک لَگان۔ مےٚ چھِ پَے أمِس رُکہِ نہٕ یہِ برٛیک، تہٕ أمِس پریشان آسہِ، أمِس کَتہِ رُکہِ برٛیک؟ یہِ چھُ کَران، أمِس چھِ کارِ تھوٚمُت صحیح۔ مےٚ دوٚپ، "وَن دٔلیٖل کیٛاہ، خٲرٕے چھا؟" یہِ چھُ مےٚ وَنان اورٕ، "بہٕ وَنَے کَتھ، مَہ نہ مےٚ اِنکار کَرَکھ۔" یہِ چھُ مےٚ وَنان یی۔ مےٚ دوٚپ، "ژٕ وَن، یہِ مےٚ تانۍ آسہِ، تہِ ہٮ۪کہٕ بہٕ کٔرِتھ۔ وَن ژٕ بیٚیہِ کیٛاہ چھُ؟ وَن ژٕ، اگر اَمہِ مٔزیٖد چھِ بیٚیہِ کینٛہہ، بہٕ ہٮ۪کہٕ کٔرِتھ، اِنسانیت کے ناطے ہٮ۪کہٕ بہٕ کٔرِتھ کینٛہہ تہِ۔" مےٚ گوٚو کُبیر مُشُک اکھ۔ دَپان چھُ، مےٚ گوٚو کُبیر مُشُک اکھ۔ یہِ چھُ گوٚمُت أزکٮ۪ن جوانَن ہُنٛد حال۔ یِم چھِ کران اَمہِ آیہِ آلو، أزِکۍ یِم جوان، أزِکۍ یِم لونڈٕ۔ اِنسانَس چھِ گژھان راے، خبر کَتھ بٔڑِس مُصیٖبتَس منٛز آسان یِم پھسیمٕتۍ۔ تَوَے چھِ یِم آلو کران۔ یُتھُے یِم آلو چھِ کران، نزدیٖک اِنسان واتان چھِ، اَتہِ آسان یِمَن سِگریٹ ٹٮ۪ٹھ، یا آسان کُبیر ٹٮ۪ٹھ کھٔژمٕژ۔ مےٚ سۭتۍ تُج اَکہِ اَندٕ تھپیر، بیٚکہِ اَندٕ تھپیر، مےٚ، ژےٚ چھیا کٲڑۍ ٹھیٖک، بہٕ نہ چھُس نہٕ کُبیر کران۔ بہٕ نہ چھُس نہٕ کُبیر کران، مےٚ چھُ سِگریٹٕے چٮ۪وان۔ یہِ ہَمے گٔے بَلاے۔ یِمَن نِش گژھِ دوٗر روزُن۔ یِم گژھن نظر انداز کَرٕنۍ۔ یِمَے گٔے بَلاے یِم سانہِ کٔشیٖرِ منٛز پھٔریمٕتۍ۔ مےٚ گٔے خبر کہِ بٔڑ کہِ کٲم آسٮ۪س۔ چلو، یہِ اوس ویٖڈیو یُتُے۔ اگر مَزٕ آسہِ آمُت، تیٚلہِ لَگٲوزیو شِیر، بیٚیہِ لَگٲوزیو سبسکرایب میٛٲنۍ یہِ چینل، بیٚیہِ دَبٲوزیو بیل آیکن، سُہ تھٲوزیو آلَس پٮ۪ٹھ، تُہۍ چھِو نہٕ سپورٹٕے کران۔ ویٖڈیو پَکنٲوزیو گُرۍ سٕنٛدۍ پٲٹھۍ برٛونٛہہ۔ اَتھ گژھِ نہٕ رُکاوُن جلندر منٛز تہِ کانٛہہ۔ اَتھ گژھن پاس کَرٕنۍ یِتھَے کٔنۍ۔ دِیِو پنٛنِس بٲیِس اِجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔